ناظریٖن، یَتھ چھُ بار بار کیٛاہ تام اِشوٗ گژھان زِ تۄہہِ تام چھِنہٕ یا تہٕ وِجوَلایز ٹھیٖک گژھان کِہیٖنۍ، یا چھِنہٕ سٲنۍ آواز واتان تۄہہِ تام نہٕ کِہیٖنۍ۔ پَے چھُنہٕ کِہیٖنۍ کہِ یَتھ کیٛاہ تکنیٖکی خرٲبی چھِ یِوان۔ أسۍ کَرو کوٗشِش زِ واپَس کَرو مدعو پنٛنٮ۪ن مہمانَن کُن، یِم زَن نادِم شوقیہ جی چھِ۔ تہٕ ویری شارٹ ٹایمَس منٛز کَرَن تِم اَسہِ سۭتۍ جویِن، اُمید چھِ اَسہِ۔ پرے جاوید صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ تُہۍ چھِو پَنُن قۭمتی وقت کٔڑِتھ سٲنِس یَتھ لایوَس پٮ۪ٹھ یِوان تہٕ اَسہِ حوصلہٕ افزٲیی کَران۔ تُہُنٛد واریاہ شُکریہ سَر۔ تُہۍ چھِو پَنُن قۭمتی وقت کَڑان تہٕ اَسہِ سۭتۍ جویِن کَران۔ تُہُنٛد واریاہ واریاہ شُکُر۔ تہٕ اُمید چھِ زِ تُہۍ کٔرِو اَسہِ ہمیشہِ یِتھَے کٔنۍ حوصلہٕ افزٲیی تہٕ سون یُس یہِ مِشن چھُ، اَتھ منٛز کٔرِو اَسہِ تُہۍ رہنمٲیی تہٕ رہبری۔ تہٕ سٲنۍ یِم مہمان چھِ، أسۍ کَرو تِمَن سۭتۍ سلو کنیکشن۔ سمجھ چھُنہٕ یِوان کینٛہہ، 5G net work ٲسِتھ تہِ چھُ سلو کنیکشن گژھان۔ بہٕ کَرٕ کوٗشِش زِ اُمید چھِ زِ أسۍ آسو ٹھیٖک آڈِبل وۄنۍ۔ نادِم شوقیہ جی، اگر تۄہہِ تام سٲنۍ آواز واتان چھِ، تُہۍ کٔرِو اَسہِ سۭتۍ جویِن تہٕ أسۍ کَرو پَنٕنۍ کَتھ باتھ کنٹِنیوٗ۔ أسۍ چھِ پنٛنٮ۪ن مہمانَن ہٕنٛدِس اِنتظارَس پرٛاران زِ تِم کَر یِن تہٕ اَسہِ سۭتۍ کَرَن کَتھ۔ پریشان حسین۔ بِلکُل، بِلکُل سَر، پرٛٮ۪تھ قومٕچ زبانٕے چھِ آسان تَمہِ قومٕچ پہچان، تہٕ سٲنۍ زبان یُس زَن کٲشِر زبان چھِ، سۄ چھِ سٲنۍ پہچان۔ تَمی سۭتۍ چھِ أسۍ دُنیاہَس منٛز زاننہٕ یِوان۔ تہٕ زبانٕے چھِ أکِس قومَس زِندٕ تھاوان۔ ییٚلہِ کانٛہہ قوم ڈُباوُن آسہِ، تَتھ قومَس چھُ گۄڈٕنٮ۪تھ یِوان زبان چھِنہٕ، تَمہِ پَتہٕ چھِ سُہ قوم پانَے ڈٮ۪ڈ گژھان۔ تہٕ زبان چھُ اَکھ اَہَم چیٖز، اَکھ اَہَم وسیٖلہٕ آسان اِنسانَس۔ تہٕ اَسہِ چھِ اُمید زِ سٲنۍ، بِلکُل، نادِم شوقیہ جی، أسۍ کَرو تۄہہِ ایڈ کَرنٕچ کوٗشِش۔ اُمید چھِ زِ وٕنکٮ۪ن کہِ وقتہٕ گٔژھِو تُہۍ اَسہِ اَصٕل پٲٹھۍ جویِن تہٕ أسۍ ہٮ۪کو تۄہہِ وِجوَلایز تہِ کٔرِتھ۔ نادِم شوقیہ جی، اگر تۄہہِ آواز سٲنۍ واتان چھُو، أسۍ کَرو تۄہہِ رِکویسٹ، تُہۍ کٔرِو جویِن۔ اگر تۄہہِ تام سٲنۍ آواز واتان چھِ، تُہۍ کٔرِو جویِن اَسہِ سۭتۍ۔ یا چھُنہٕ تۄہہِ تانٮ۪تھ سٲنۍ رِکویسٹ واتان کِہیٖنۍ؟ Still the same. Hello. یُس تۄہہِ کیمرا آپشن چھُ، ہیلو، کیٛاہ تۄہہِ تام چھا سٲنۍ آواز واتان؟ ہیلو۔ نادِم شوقیہ جی، کیٛاہ أسۍ چھا تۄہہِ نِش آڈیبل؟ تُہۍ وٕچھِو، یُس تۄہہِ پَنُن کیمرا آپشن چھُ، کیٛاہ تۄہہِ چھُوا آن camera option? You are audible, but میری تصویر نہیں آ رہی ہے اس میں۔ I don't know why، اس میں ہوا کیا ہے؟ تُہۍ وٕچھِو، یُس تۄہہِ کیمرا پَنُن چھُنہٕ کیمرا آپشن اَتھ کھسان بۄنہٕ کَنٮ۪تھ۔ تُہۍ وٕچھِو، تۄہہِ چھُوا سُہ آن کِنہٕ آف؟ ہاں، بالکل۔ اب آئے ہیں۔ بِلکُل، بِلکُل۔ وۄنۍ گوٚو تُہۍ اَسہِ سۭتۍ وِجولی تہِ جویِن۔ تہٕ سٮ۪ٹھاہ شُکریہ تُہُنٛد تہٕ پَنُن قۭمتی وقت دِنہٕ خٲطرٕ اَسہِ سۭتۍ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہٕنٛز لِٹل پرنسیس تہِ چھِ اَسہِ سۭتۍ جویِن۔ یس۔ ان کا بھی خیر مقدم۔ یِمن تہِ خیر مقدم یَتھ لایوَس منٛز۔ ہاں جی، میں یہ نظم پڑھنا چاہتی تھی جو آپ نے کہا کہ ایک نظم پڑھیے یہاں پر۔ مےٚ ووٚن یہِ تہِ کہِ آز چھُ ہرُد تہٕ پرٛٮ۪تھ اَندٕ چھُ کٲشِر ژِنہِ کرنَس سۭتۍ آوُر، دہی گٹکارَس منٛز چھُ وٕنکیٚن سون سورُے سماج ہَن آمُت۔ تو ان کے لیے یہ ایک نظم ہے میری کہ نظامِ قۄدرت تہٕ پانہٕ نٲظِم، قرار ہُتھ زَن اِشارٕ باوان۔ وَنان چھِ راوَٹھ تھاوٕنۍ ضروٗری، کۄلَن حفاظت کرٕنۍ ضروٗری۔ ہوا چھُ اولوٗد تہٕ کونہٕ سنہوس، فضا چھُ ژھاران مُشُک تھرٮ۪ن ہُنٛد۔ پٔتھٕر چھِ کرٛیشان ترٛیشہِ باپتھ، وۄنۍ چھُنہٕ بٮ۪مارن تہِ کانٛہہ حسابٕے۔ نظامِ قۄدرت تہٕ پانہٕ نٲظِم، قرارِ ہُتھ زَن اِشارٕ باوان۔ وَنان چھِ راوَٹھ تھاوٕنۍ ضروٗری، کۄلَن حفاظت تہِ کَرٕنۍ ضروٗری۔ ہوا چھُ اولوٗد تہٕ کونہٕ سنہوس، فضا چھُ ژھاران مُشُک تھرٮ۪ن ہُنٛد۔ پٔتھٕر چھُ کرٛیشان وۄنۍ ترٛیشہِ باپتھ، وۄنۍ چھُنہٕ بٮ۪مارن تہِ کانٛہہ حسابٕے۔ یِمن سوالن نہٕ کانٛہہ جوابٕے۔ ژٕ وٕچھ تہٕ آدم گوٚمُت چھُ کھوگر۔ ژٕ وٕچھ تہٕ آدم گوٚمُت چھُ کھوگر۔ کھوگر۔ کران چھُ دٕہہِ بٕزۍ یہِ دۄہ تہٕ روتل۔ چھکان چھُ آبس یہِ کیٛاہ زہر ہیوٗ؟ یہِ کیٛازِ زالان چھُ؟ یہِ کیٛازِ زُو زٲژ چھُ موٗلہٕ گالان؟ بے وایہِ رٲیِل ژٹان چھُ یسلے۔ یہِ کیٛازِ پرٛاٹان چھُ موٗل ہواوس؟ بے وایہِ رٲیِل ژٹان چھُ یسلے۔ یہِ کیٛازِ پرٛاٹان چھُ موٗل ہواوس؟ أمِس یُپٮ۪ن ہُنٛد غمٕے نہٕ شاید۔ أمِس یُپٮ۪ن ہُنٛد أمِس یُپٮ۪ن ہُنٛد غمٕے نہٕ شاید۔ بہٕ مارٕ ما گژھ اندر جہانس، مےٚ رایہِ سورُے بجر خزانس۔ زبر ونُک ہیوٗ بہار راوٮ۪م، لِدٕر بٔٹھِس پٮ۪ٹھ قرار راوٮ۪م، تہٕ ناگنی ہُنٛد شُمار رایم۔ مےٚ وٮ۪تھ ژھیٚٹییم، ویٚشو شِٹھییم، تہٕ رٔمبہِ آرس ڈٔجِم روٲنی۔ دپان چھِ بُتہٕ رٲژ مےٚ دم چھُ سیٖنس۔ خوٗبصوٗرت۔ أمِس یُپٮ۪ن ہُنٛد غمٕے نہٕ شاید۔ بہٕ مارٕ ما گژھ اندر جہانس، مےٚ رایہِ سورُے بجر خزانس۔ مےٚ رایہِ سورُے بجر خزانس، زبر ونُک ہیوٗ بہار راوٮ۪م، لِدٕر بٔٹھِس پٮ۪ٹھ قرار راوٮ۪م، تہٕ ناگنی ہُنٛد شُمار راوٮ۪م۔ مےٚ وٮ۪تھ ژھیٚٹییم، ویٚشو شِٹھییم، تہٕ رٔمبہِ آرس ڈٔجِم روٲنی۔ دپان چھِ بُتہٕ رٲژ مےٚ دم چھُ سیٖنس۔ حُسُن مٔہِتھ نیوٗکھ مےٚ ماہ جبیٖنس۔ مےٚ ریزٕ سِریٖچ وۄنۍ ژم چھِ زالان۔ مےٚ ریزٕ سِریٖچ وۄنۍ ژم چھِ زالان۔ مےٚ ریزٕ سِریٖچ وۄنۍ ژم چھِ زالان تہٕ ٹوٹھ آدم چاہس مےٚ والان۔ ٹوٹھ آدم چاہس مےٚ والان۔ بہٕ باوٕ کس نِش یہِ دٲدۍ کانٛگٕر؟ بہٕ باوٕ کس نِش یہِ دٲدۍ کانٛگٕر؟ سُہ کُس چھُ دردِل تہٕ یُس مےٚ بوزٮ۪م؟ ونان چھِ راوَٹھ، ونان چھِ راوَٹھ، سُہ کُس چھُ دردِل تہٕ یُس مےٚ بوزٮ۪م؟ ونان چھِ راوَٹھ تھاوٕنۍ ضروٗری، کۄلن حفاظت کرٕنۍ ضروٗری۔ ہوا چھُ اولوٗد تہٕ کونہٕ سنہوس، فضا چھُ ژھاران مُشُک تھرٮ۪ن ہُنٛد۔ سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗب۔ نادم شوکیہ جی، تُہۍ ٲسِو اَسہِ بوزان زِ أسۍ چھِ اکھ یوٗٹیوٗب چینل تہِ چلاوان تہٕ فیس بُک پیجس پٮ۪ٹھ تہِ چھِ أسۍ بار بار صرف اَمہِ وجہ سۭتۍ لایِو یِوان، یُس زن سٲنۍ کٲشِر زبان چھِ، سُہ چھُ وٕنکیٚنس دۄہ کھۄتہٕ دۄہ اَمِکۍ یِم بولن وٲلۍ چھِ، تِم چھِ کم گژھان۔ وجہ چھُ یہِ کہِ لُکن چھِ باسان کٲشِر زبٲنۍ منٛز کتھ کرٕنۍ ہدک۔ تہٕ لُکن چھِ شاید باسان کہِ کٲشِر زبان چھِ اکھ کم پایِچ زبان، ییٚمہِ سۭتۍ سون یُس زن رُتبہٕ چھُ، سُہ گژھِ کم۔ تہٕ تَمی حوالہٕ چھِ أسۍ یتھ فیس بُکس یا یوٗٹیوٗب چینلہِ پٮ۪ٹھ پنٕنۍ ویٖڈیو کران اپلوڈ، تاکہِ لُکن ترِ فکرِ زِ یُس سٲنۍ کٲشِر زبان چھِ، یہِ چھَنہٕ کانٛہہ لۄتہِ پایِچ زبان کینٛہہ۔ تہٕ اتھ حوالہٕ کیٛاہ راے چھِ تُہنٛز؟ وٕچھِو، اظہر صٲب، کہِ زبان اکھ، یہِ چھِ میٖڈیم، ییٚمہِ کہِ ذٔریعہٕ أسۍ پنٕنۍ احساسات تہٕ جذبات چھِ اکھ أکِس تام واتناوان۔ بِلکُل۔ بِلکُل۔ وۄنۍ ییٚلہِ یہِ احساس، وۄنۍ ییٚلہِ یِم احسان تہٕ یِم جذبات یا یہِ احساس ییٚلہِ مَرِ، that means کہِ سُہ آسہِ اَنٛد دُنیاہَس۔ بِلکُل۔ یِمن جذباتن، احساساتن چھِ زِندٕ تھاوان اکھ زبان۔ بِلکُل۔ سۄ کۄس تہِ زبان ٲسِن۔ وۄنۍ چھِ کتھ پننہِ اَسہِ کٲشِر زبٲنۍ ہٕنٛز۔ کٲشِر زبان یہِ ٲس تہِ زِندٕ، یہِ روزِ تہِ زِندٕ، تہٕ یہِ چھِ تہِ زِندٕ۔ بِلکُل۔ مگر فرق چھِ یِژٕے کہِ ورتاوس منٛز چھِ وٕنکیٚن یہِ کم پہم استعمال گژھان۔ تتھ چھِ شاید، تَمیُک ذِمہٕ دار چھُ وٕنکیٚنٕچ یَتھ أسۍ وَنو کہِ، شاید یَتھ أسۍ بدلہِ انداز چھُ وَنان کہِ ایجوکیٹڈ فیملیز، بَڑٮ۪ن بَڑٮ۪ن گَرَن منٛز ییٚتٮ۪ن بٔڑۍ بٔڑۍ پوسٹ چھِ اَسہِ، ییٚتٮ۪ن سون مول موج پٔڑیٖن چھُ، سٲنۍ زبان چھِ تٔتی یِوان نیگلیکٹ کرنہٕ۔ بِلکُل۔ بہٕ چھُس وَنان، ییٚتٮ۪ن اکھ موج تہِ چھِ، ییٚتٮ۪ن اکھ موج تہِ چھِ ؤرکاہالِک یا صُبحن وۄتھان آفِس نیران، ییٚتٮ۪ن اکھ مول تہِ چھُ صُبحن سُلہِ ؤتھِتھ دفتر نیران۔ تہٕ تِمنٕے جاین چھِ 70% لگ بگ چھِ یہِ تِمنٕے جاین سٲنۍ زبان یِوان نیگلیکٹ کرنہٕ۔ تہٕ تازٕ یِمن جاین چھُ یہِ، یِمن جاین یہِ زِندٕ چھِ، یِمن جاین اَمیُک ورتاو چھُ برابر یِوان کرنہٕ، سُہ چھُ وُنہِ تہِ شاید سٲنۍ تِم نا، یِمن أسۍ وَنو کہِ پتھ گام۔ گامن گُٹھن منٛز چھُ زیادٕ پہن گامن ہُنٛد ماحول۔ تُہۍ وٕچھِو کہِ سرینگرس منٛز یا وَنو سرینگرس منٛز، وَنو نہٕ أسۍ کینٛہہ، یا تَتٮ۪ن ییٚتٮ۪ن بازرُک ہوا نوا زیادٕ آسہِ، تہٕ تَمہِ ماحولٕچ زبان چھِ بدل۔ حالانکہ تِمو کٔر ایڈجسٹ اکھ زبان کہِ یۄس نہ چھِ انگلش برابر، نہ چھِ اردو برابر تہٕ نہ چھُ کٲشُر برابر۔ بِلکُل۔ کیونکہ تِہُنٛد اردو اگر تُہۍ وٕچھِو کہِ تَتھ چھُ، أسۍ چھِ پَتہٕ سُہ وَنان کہِ مما میں درٛمٕنۍ درٛمٕنۍ چلی۔ تہٕ بِلکُل، یہِ چھُ سانہِ کٲشِر زبٲنہِ ہُنٛد حال وٕنکیٚن۔ صحیح، تہٕ بِلکُل۔ اَمِکۍ ذِمہٕ دار تہِ چھِ أسی۔ أسۍ پانے، بِلکُل۔ اَمِکۍ ذِمہٕ دار چھِ أسۍ پانے۔ ذِمہٕ دار تہِ چھِ سۄ موج ییٚمِس باسان چھُ کہِ مےٚ کوٚر کیٛاہ تام طے، بہٕ ؤژھٕس صُبحن سُلہِ، بَتہٕ تھوٚوُم رٔنِتھ، رایِس کُکرَس سُچ دِتھ، بہٕ درٛایَس دفتر تہٕ مےٚ کوٚر کیٛاہ تام طے، مگر بِلکُل۔ بَچَس مادری زبان چھینٕنۍ چھِ أکِس قتلَس برابر۔ بِلکُل، حقیٖقت چھِ، تُہٕنٛز کَتھ چھِ سدا صحیح کہِ بَچَس زبان چھینٕنۍ چھُ أکِس قتلَس برابر، بِلکُل۔ بِلکُل۔ میون وَنُن چھُ یہِ زِ یُس زبان چھُ آسان، سانہِ سماجُک حال چھُ وٕنکیٚن تَتٮ۪ن، یا سانہِ کٲشِر زبٲنۍ ہُنٛد حال چھُ تَتٮ۪ن وٕنکیٚن کہِ ییٚتٮ۪ن أکِس اِنسانَس چھُنہٕ تیوٗتاہ عزت میلان کینٛہہ کہِ، مطلب، تِم ماجہِ تہِ وٕچھ میٛاننٕے نظرن تل، یِم أسۍ ٲسۍ وَنان کہِ دٕرٕ، اَتہِ چھِ، اورٕ چھُے ہوٗن، یہِ نہٕ اَپٲرۍ نیرِ۔ ٹھیٖک چھا؟ أزِچ یۄس موج چھِ، سۄ چھِ وَنان، "ادھر سے مت جاؤ، ادھر ڈاگی رانی ہے۔" یہِ چھُ سانہِ کٲشِرِ زبٲنۍ ہُنٛد حال وٕنکیٚن۔ بِلکُل، بِلکُل۔ سُہ اکھ جنریشن گیپ گٔے اَمہِ سۭتۍ أکِس جاناوارس یا أکِس جانورس ہیوٚک اَسہِ لقب دِتھ، مگر أسۍ روٗدۍ خام پننِس پانس شیر پٲر کرنس منٛز۔ بِلکُل، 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 بِلکُل۔ أسۍ روٗدۍ خام کہِ پننہِ زبٲنۍ شیر پٲر کرنس منٛز، یہِ ریکنسٹرکٹ کرنس منٛز، بچن اصل میٖٹھ، مٔدٕر تہٕ شوٚد زبان پلناونس منٛز۔ بِلکُل، بِلکُل، بِلکُل۔ یہِ چھُ سانہِ وٕنکیٚن کٲشِر زبٲنۍ ہُنٛد حال۔ بِلکُل، بہٕ چھُس وَنان کہِ اَمہِ وجہ سۭتۍ گوٚو اکھ جنریشن گیپ تہِ پٲدٕ کہِ یِم سانہِ نانہِ چھُ یا گرن منٛز جنریشن گیپ، بیٚیہِ باسیو کہِ ییٚلہِ أکِس قومس منٛز اکھ زبان چھِ، أسۍ وَنو کہِ شِٹھن اکھ زبان، ییٚلہِ تَمہِ قومٕچ مادری زبان اگر کم یی ورتاونس لاگنہٕ، تَمِکۍ قومٕکۍ احساس، تَمہِ قومٕکۍ جذبات چھِ دۄہ کھۄتہٕ دۄہ تٔرٕنۍ گژھان۔ بِلکُل، بِلکُل، بِلکُل۔ بِلکُل، تُہٕنٛز کَتھ چھِ حقیٖقت۔ بہٕ چھُس وَنان کہِ یُس زبان چھُ آسان، یہِ چھُ لُکَن تانی آسان۔ ییٖتِس کالَس اَتھ لُکھ بولَن، ادبی دُنیاہَس منٛز چھُ یہِ الگ چیٖز آسان، لیکن اَصٕل زبان چھِ آسان بولَن والٮ۪ن ہٕنٛز۔ بِلکُل۔ زبان چھِ آسان بولَن والٮ۪ن ہُنٛد اثاثہٕ۔ اگر اَتھ بولَن وٲلۍ کم گژھن، زبان گژھِ پانے وینِش۔ یِم لُکھ ادبہٕ کِس دُنیاہَس منٛز آسان، تِم چھِ پَنُن کنٹریبیوشن ضروٗری دِوان اَتھ، لیکن اَصٕل یُس زبان چھِ آسان، سُہ چھُ بولَن والٮ۪ن ہٕنٛز آسان۔ بِلکُل، اَسہِ چھُ باسان کہِ شاید اَسہِ کٔر خبر کۄس ڈگری حٲصِل۔ کہِ أسۍ چھِ وٕنکیٚن کٮ۪ن بَچَن چھِ أسۍ نانہِ بٕڈِ بَبَس نِش چھِکھ نہٕ دِوان گژھنَے۔ کیٛازِ؟ یہِ ہیٚچھنایہِ ییٚتہِ کٲشُر، یہِ کَری کٲشِر پٲٹھۍ کَتھ، أہنٛدِس صحبتَس پیٚیہِ اثر، مگر دِن بہ دِن ہم ہماری تربیت میں فیل ہوتے جا رہے ہیں۔ بِلکُل، بِلکُل۔ اَسہِ چھُ باسان کہِ دۄہ کھۄتہٕ دۄہ سٲنۍ تربیت چھِ فیل گژھان دۄہ کھۄتہٕ دۄہ۔ تَمی چھُ سٲنۍ دۄہ کھۄتہٕ دۄہ، تُہۍ وٕچھِو سٲنۍ بَچہِ کَتہِ پٮ۪ٹھ کوٚت چھِ واتان وٕنکیٚن۔ بِلکُل۔ ییٚمہِ سوشل میٖڈیاہُک استعمال نہٕ أسۍ، مےٚ باسان، گریجویشن لیولہِ منٛز ٲسۍ پوٗرٕ پٲٹھۍ ہٮ۪کان کٔرِتھ، تَمہِ سوشل میٖڈیاہُک استعمال چھُ آز اکھ معصوٗم بچہٕ تہِ کران آرام سان۔ مگر تیٚلی ییٚلہِ اَسہِ گۄڈٕنیتھ تٔمِس تِم چیٖز دِتۍ، یِم نہٕ سٲنِس کٲشرِس سماجس منٛز ٲسۍ کینٛہہ، یِم اَسہِ ایڈاپٹ کٔرۍ، یِم اَسہِ وۄپر مُلکو پٮ۪ٹھ یا یِم اَسہِ باقٕے جایو پٮ۪ٹھ حٲصِل کٔرۍ۔ بِلکُل۔ بہٕ چھُس وَنان کہِ پرٛٮ۪تھ اِنسان یُس تہِ زبان ہیٚچھُن یژھِ، أسۍ دِمہاو بَچَس گۄڈٕ سۄ زان، یۄس أسۍ کٲشرِس منٛز، یِم اَسہِ کٲشرِس سماجَس منٛز ٲسۍ، یِم چیٖز اَسہِ کٲشرِس سماجَس منٛز، ییٚمہِ سۭتۍ سون میٖراث زِندٕ اوس، سانہِ پَتھ کالٕچ زان اگر أسۍ بَچَس پِلناوہَو، سٲنِس بَچہٕ سٕنٛدِس لاشعوٗرَس منٛز تہِ روزِ ہے سۄے زان۔ بِلکُل۔ مےٚ چھُ باسان کہِ یُس اَسہِ اکھ کنفیوٗجن ذہنن منٛز چھُ گوٚمُت، سُہ چھُ یہِ کہِ اگر أسۍ کٲشِر زبان شُرۍ ہیٚچھناووکھ، شاید روزِ سون شُر باقی دُنیا نِش پتھ۔ حالانکہ سُہ چھُنہٕ کتھ کِہیٖنۍ۔ زبان، بہٕ وَنہٕ تۄہہِ ییٚتٮ۪ن، اظہر صٲب، کہِ زبان ہیٚچھِنۍ، پرٛٮ۪تھ کانٛہہ زبان ہیٚچھِنۍ چھُ ضروٗری، کیونکہ آز چھُ کمپٹیشنُک دور۔ ہمارے بچے کو آج نکلنا ہے باہر کے ملکوں میں یا پورے ہندوستان میں اس کو جانا ہے روزگار کے لیے، تعلیم حاصل کے لیے۔ تٔمِس چھُ وۄتھُن، تٔمِس چھُ کمپیٖٹ کرُن، تٔمِس چھُ مُقابلہٕ کرُن باقین چیٖزن سۭتۍ تہِ۔ زبان ہیٚچھِنۍ چھِ ضروٗری، مگر پنٕنۍ زبان مٔشراوٕنۍ چھَنہٕ کینٛہہ۔ صحیح کتھ چھُس بہٕ تہِ ییٚمۍ اِنسانن پنٕنۍ آیڈنٹِٹی، پنٕنۍ شناخت ییٚمۍ اِنسانن مٔشرٲو، مےٚ چھُنہٕ باسان کہِ سُہ کیٛاہ نیرِ پتہٕ تتھ میٚژِ وفادار۔ بِلکُل، بِلکُل۔ بہٕ چھُس یِہے کتھ ونان کہِ اَسہِ گوٚو شاید یہِ وقان کہِ أسۍ چھِ دپان اگر أسۍ کٲشِر زبان بولو، اَمہِ سۭتۍ یُس یہِ کٲشُر سماج چھُ، دیکھیے کیا ہے کہ اَسہِ ٲس ماڈرنِٹی اَنٕنۍ سونٛچس منٛز، ٹھیٖک ہے، لیکن اَسہِ أنۍ ماڈرنِٹی سانٮ۪ن رسمن تہٕ رٮ۪واجن منٛز۔ بِلکُل۔ اَسہِ ٲس ماڈرنِٹی ٲس اَسہِ اَنٕنۍ، اَسہِ اگر چینج ٲس اَنٕنۍ، سۄ ٲس اَسہِ اَنٕنۍ تھنکنگ منٛز، سونٛچ سمجھس منٛز کہِ کَمہِ سۭتۍ پَکو أسۍ پازِٹِوٹی کُن تہٕ کَمہِ سۭتۍ گژھو أسۍ نگیٹِو وَتَن کُن۔ مگر اَسہِ کوٚر گۄڈٕنیتھ تی کیچ اپ، ییٚمہِ سۭتۍ سماجس منٛز منفی اثرات پھٔہلے۔ بِلکُل۔ بہٕ چھُس یِہوٚے وَنان کہِ اَسہِ کٔرۍ گۄڈٕنیتھ تِمے چیٖز کٔرۍ اَسہِ گین کرنٕچ کوٗشِش، حٲصِل کرنٕچ کوٗشِش، یِمو سۭتۍ باقین پٮ۪ٹھ تہِ، باقین بچن پٮ۪ٹھ تہِ یا ہول سوسایٹی پٮ۪ٹھ ییٚمہِ سۭتۍ بُرٕ اثرات پیٚیہِ۔ بِلکُل۔ تُہۍ وٕچھتو آز کٔشیٖرِ ہِنٛدۍ رسمو رِواج، کٔشیٖرِ ہُنٛد خانٛدر اوس اکھ سِمپل تہٕ سادٕ خانٛدر آسان۔ تُہۍ وٕچھتو وٕنکیٚنٕکۍ خانٛدر کہِ اِنسانس چھُ، وہ کہتے ہیں نا کہ پیروں کے نیچے زمین کھسک جاتی ہے۔ ییٚلہِ أزِکۍ رسم و رواج، تِم رسم و رواج یِم نہٕ سٲنِس کٲشرِس ماحولس منٛز ٲسی، یِم نہٕ سانہِ أڈرَنہِ منٛزٕے ٲسۍ، تِم رسم و رواج کٔرۍ اَسہِ پننہِ، تِم رسم و رواج، ہیلو۔ ہاں، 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 تُہۍ چھِو audible. Are you getting me? Yes, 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 you are audible, yes. I am only audible, شاید وِزِبل۔ نہ، نہ، تُہۍ چھِو وِزِبل تہِ تہٕ آڈِبل تہِ، دۄنوَے۔ مگر مےٚ چھُنہٕ پَنُن، خٲر، وِزِبل آسنہٕ سۭتۍ چھُنہٕ مےٚ کٕہٕنۍ تہِ غرض۔ مےٚ چھِ ییٚتٮ۪ن پَنٕنۍ کَتھ تھاوٕنۍ کہِ تُہۍ وٕچھِو سانہِ کٲشرِ سماجِکۍ، سانہِ کٲشرِ وٕنکیٚن پوٗرٕ کٔشیٖرِ ہِنٛدۍ رسم و رواج کوٚت وٲتۍ۔ ٹھیک ہے؟ بالکل۔ اگر ہم معمولی سی بات کریں گے، رسموں، تھوڑا سا، ایک سیکنڈ۔ اوکے۔ ہیلو۔ ہاں، تُہۍ چھِو آڈِبل، ؤنِو، ؤنِو۔ بالکل، میں تھوڑا سا فیملی میں، I am not feeling well, اس لیے میں تھوڑا سا بیڈ ریسٹ پہ ہوں، لیکن میں دوسرے کمرے میں آپ کو یہ نا جا کے جو ہے آپ سے کھل کے اس مسئلے پہ بات کر۔ کوئی بات نہیں، کوئی بات نہیں، it's okay. آپ لیو کیجیے گا، پھر واپس آ جائے گا جوائن۔ ایک second. Okay, okay, no issue. تہٕ تۄہہِ سارنٕے ہُنٛد شُکُر کہِ تۄہہِ کوٚروٕ اَسہِ سۭتۍ پَنُن وقت۔ طاہر صٲب، رازی طاہر صٲب چھِ اَسہِ سۭتۍ جوائن، یِم زَن واریاہ کٲم چھِ کٲشرِ ادبہٕ حوالہٕ کران تہٕ واریاہ کِتابہٕ کَرِ یِمو ٹرانسلیٹ، ترجمہٕ کَرٮ۪کھ باقیو زبانو پٮ۪ٹھ کٲشِر زبانہِ، یا کٲشِر زبانہِ ہٕنٛز واریاہ کِتابہٕ کَرٮ۪کھ باقین زبانن منٛز ترجمہٕ۔ تِہُنٛد چھُ واریاہ زیادٕ کنٹریبیوشن۔ تہٕ سر، تِہُنٛد سٮ۪ٹھاہ شُکریہ کہِ اَسہِ سۭتۍ جوین روزنہٕ باپتھ تہٕ سٲنۍ یہِ لۄکٕٹ مۄکٕٹ کوٗشِش سراہنہٕ باپتھ۔ تہٕ نادم شوکت جی، ہاں جی میم، وۄنۍ چھُو تُہۍ آڈیبل، تُہۍ ؤنِو۔ آڈیبل چھَس بہٕ، مگر وِزِبل شاید میں نہیں ہوں۔ تُہۍ چھِو بوتھ وِزِبل تہِ تہٕ آڈیبل تہِ۔ تۄہہِ کوٚروٕ بیک کیمرا آن، تُہۍ کٔرِو واپس۔ Yes, you are visible now and audible too. ؤنِو تُہۍ۔ ہاں۔ تُہۍ وٕچھِو سانہِ کٔشیٖرِ ہُنٛد حال چال آز کہِ أسۍ کیٛاہ کَرو گۄڈٕ زبٲنۍ ہٕنٛز کَتھ۔ زبان مۄکلٲو اَسہِ، ٹھیٖک ہے؟ اَسہِ چھِ آز تھٲومٕژ وۄنۍ زبان کہِ سکوٗل منٛز ہیٚچھناونہٕ۔ سکوٗلَس منٛز چھُ کٲشُر وٕنکیٚن پرناونہٕ یِوان، مگر اَسہِ نیوٗ اَتھ بیٛاکھ سایڈ کہِ وۄنۍ ہیٚچھناونکھ سکوٗل منٛز کٲشُر، گرِ کیٛاہ کٲشُر کَرُن چھُکھ ضروٗری۔ بِلکُل۔ مگر اگر کُنہِ چیٖزس چینج آسہِ کَرٕنۍ، سُہ وَنیٛاکھ نا کہِ مولوی صٲبس کہِ گرِ پٮ۪ٹھے یی زِ ہے نصیحت کران کران۔ صحیح، تو صحیح، ہمیں، بالکل۔ پہلے اپنے گھروں میں جو ہے کشمیری زبان کا چراغ روشن کرنا ہے۔ صحیح، حقیقت۔ گرِ لاگٕنۍ ورتاوس پننٮ۪ن بچن سۭتۍ کٲشِر پٲٹھۍ کتھ باتھ کرٕنۍ، پتہٕ روٗز باقین زبانن ہٕنٛز کتھ، تِم چھِ سۄ سکوٗلن منٛز اصل پٲٹھۍ ہیٚچھان، بولان تہِ تہٕ لیکھان تہِ۔ مگر اَسہِ تھوٚو وۄنۍ کٲشُر بیٚیہِ سکوٗلن تامٕے کہِ وَلہٕ سکوٗل منٛز کانٛہہ کانٛہہ لفظ ہیٚچھناونکھ سکوٗل منٛز، یِمن کیٛاہ چھُ کٲشِر زبٲنۍ کرُن۔ بِلکُل۔ ہاں۔ تہٕ کٲشِر، میانہِ حساب چھِ مےٚ باسان چھِ پرٛٮ۪تھ کانٛہہ زبان ہیٚچھِنۍ، مگر پنٕنۍ یہِ کٲشِر زبان چھَس نہٕ مٔشراوٕنۍ کینٛہہ۔ سۄ کٲشِر زبان کہِ ییٚمہِ سٕے کۄچھِ منٛز أمِس گوٗر گوٗر تہِ آو دۄن ڈاین ؤرین کرنہٕ۔ بِلکُل، بِلکُل، حقیٖقت۔ مےٚ چھُ باسان کہِ اگر بیٛاکھ اکھ کٲشرِ خٲطرٕ اکھ یہِ بدقسمتی وَنو، سُہ گٔے یہِ کہِ ٹیکنالوجی لحاظ روٗز کٲشِر زبان پتھ۔ وۄنۍ چھِنہٕ تیٖژاہ، مطلب، ٹیکنالوجی حساب کٲشِر زبان وٕنہِ تہِ تَتھ لیولہِ پٮ۪ٹھ کِہیٖنۍ، یَتھ لیولہِ پٮ۪ٹھ باقی زبان چھُ۔ تہٕ اَتھ پٮ۪ٹھ چھِ واریاہ کٲم کرنٕچ ضروٗرت۔ یِم سٲنۍ ٹیکنالوجی سۭتۍ وابستہٕ لوٗکھ چھِ، تِمن چھُ یہِ گُزٲرِش زِ تِم کرن اَتھ خٲطرٕ واریاہ کوٗشِش زِ کٲشِر زبان گژھو أسۍ ٹیکنالوجی لحاظ تہِ ساوُنٛڈ کرٕنۍ، تاکہِ یِم سٲنۍ شُرۍ چھِ، تِم گژھن اَتھ کُن تہِ فیمِلیَر اَصٕل پٲٹھۍ۔ بِلکُل، دیکھیے کہ بہٕ وَنہٕ تۄہہِ کٔشیٖرِ مُتعلِق اَکھ کَتھ کہِ أسۍ روٗدۍ ہمیشہِ باقیَن ہٕنٛدۍ چیٖز، باقیَن ہٕنٛدۍ رسم، باقیَن ہٕنٛدۍ رٮ۪واج، باقیَن ہٕنٛز ٹیکنالوجی، باقیَن ہُنٛد کلچر برٛونٛہہ پَکناوان۔ مگر اگر رَدس تہٕ لاسٹَس گوٚو کانٛہہ چیٖز، سُہ گوٚو اَسہِ پَنُن سرمایہِ۔ بِلکُل۔ حقیٖقت چھِ۔ یہِ کَتھ چھِ ییٚتہِ اَسہِ ایکسپلور پوٗرٕ دُنیا کوٚر، مگر اَسہِ تٔج نہٕ ایکسپلور پَنٕنۍ کٔشیٖر کَرٕنۍ کینٛہہ۔ بِلکُل، بِلکُل، حقیٖقت چھِ۔ توٚگ نہٕ رُسل میٖرنٮ۪ن شاعرن ہُنٛد معنی مطلب وٕنہِ تہِ زانُن کینٛہہ تہٕ سُہ باقین مُلکن تام واتناوُن۔ بِلکُل، بِلکُل۔ ییٚلہِ زن کہِ باقین زبانن ہٕنٛدِس ادبس منٛز 14ہمہِ یا 17ہمہِ یا 20مہِ صدی منٛز چیلنج آو لوٚگ، سون ادب اوس 14ہمہِ صدی منٛز تایس ووتمُت، ییٚمہِ ساتن سٲنۍ لل دٮ۪د شاعرہ اَسہِ واگہِ ٲس آمٕژ۔ لیکن تَمہِ پتن ہیوٚک نہٕ اَسہِ واریاہو وجوہاتو کِنۍ پنُن یہِ ادب رٔژھرٲوِتھ کِہیٖنۍ۔ بِلکُل۔ تہٕ شاید گوٚو سُہے وقان کہِ اَسہِ چھِ دۄہ کھۄتہٕ دۄہ سٲنۍ کٲشُر بولن وٲلۍ حدکھ محسوٗس کران کٲشرِس منٛز کتھ کرنہٕ وجہ سۭتۍ۔ تِمن چھُ باسان شاید لوٗکھ آسن حدکھ کران، but I am proud of my language and I am proud to be a Kashmiri. مےٚ چھُ فخر کہِ بہٕ چھَس کٲشُر، کٲشرِ میٚژِ ہٕنٛز، کٲشرِ أڑرَنہِ ہٕنٛز، تہٕ مےٚ منٛز چھُ سۄ کٲشِر اِنسٲنیت، سۄ کٲشِر پیالہٕ بردٲری۔ بِلکُل، بِلکُل، بِلکُل۔ نادم شوکت جی، لاسٹس پٮ۪ٹھ بوزو اکھ غزل أسۍ تۄہہِ نِش تہٕ تَمہِ پتہٕ نِمو أسۍ الوداع تۄہہِ نِش۔ آج تھوڑا سا مجھے صحت ٹھیک نہیں تھا، غزل نیرِ نہٕ مےٚ ییٚتٮ۪ن کینٛہہ، کیونکہ میں آج مائکے میں ہوں، میں گھر میں نہیں ہوں۔ بیٛاکھ اکھ نظمٕے ہیٚکہِ نیٖرِتھ۔ تہٕ چلو بوزنٲیِو تُہۍ بیٛاکھ اکھ نظم تہٕ تَمہِ پتہٕ نِمو أسۍ الوداع تۄہہِ نِش۔ تہٕ انشاءاللہ کتھ باتھ روزِ جٲری کٲشرِ ادبہٕ حوالہٕ تہٕ کٲشرِ زبٲنۍ حوالہٕ۔ انشاءاللہ، انشاءاللہ۔ بیچ میں جتنی بھی ڈسٹربنس اگر ہوگی اس کے لیے سوری، کیونکہ I was not prepared for your program یا فار your invitation. کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ ہاں، ایک نظم ہے۔ کتھ چانہِ اَبہٕ ژاوٕ ہا تہٕ ییرٕ ہا مانہِ نۄقطن ہُنٛد۔ کتھ چانہِ اَبہٕ ژاوٕ ہا تہٕ ییرٕ ہا مانہِ نۄقطن ہُنٛد، بے دردی اوٚک طرف ترٛٲوِتھ بہٕ یِمہٕ ہا 10 قدم نزدیٖک۔ بہٕ گامن پھیرٕ ہا گترِنۍ تہٕ گٮ۪وٕ ہا چانہِ بجرٕکۍ بٲتھ۔ بہٕ گامن پھیرٕ ہا گترِنۍ تہٕ گٮ۪وٕ ہا چانہِ بجرٕکۍ بٲتھ۔ تھاوُم پٔہراومٕتۍ نظرن منٛز، بہٕ وٕچھٕ ہا ووٗنٛتھ چشمن ہُنٛد۔ اوہ، سٮ۪ٹھاہ خوٗبصوٗرت۔ تھاوُم پٔہراومٕتۍ نظرن منٛز، بہٕ وٕچھٕ ہا ووٗنٛتھ چشمن ہُنٛد۔ بہٕ گوشن تام ژےٚ کر واتے، ژٕ کر بوزکھ فسانے میٲنۍ۔ اوہ، کیٛاہ خوٗبصوٗرت۔ بہٕ گوشن تام ژےٚ کر واتے، ژٕ کر بوزکھ فسانے میٲنۍ۔ دپان دِل چھُے مکانٕکۍ پٲٹھۍ۔ دپان دِل چھُے مکان۔ دِل چھُے مکانٕکۍ پٲٹھۍ، بہٕ بیٚہمہٕ ہا پٔژھۍ کُٹھِس پہرا۔ ژےٚ بروٕتۍ سونٛچہِ سٔدرس ٹھی، مےٚ کر دِکھ جاے سونٛچس منٛز۔ ژےٚ بروٕتۍ سونٛچہِ سٔدرس ٹھی، مےٚ کر دِکھ جاے سونٛچس منٛز۔ خیالن چھُکھ دِوان وٕژھ پرٛنٛگ۔ خیالن چھُکھ دِوان وٕژھ پرٛنٛگ، ژےٚ چھے یارٕژ ہواوس سۭتۍ۔ ژےٚ ینہٕ زہرس ووٚنُتھ امرِت، ویووُم کالہٕ کٲجِس منٛز۔ ژےٚ ینہٕ زہرس ووٚنُتھ امرِت، ویووُم کالہٕ کٲجِس منٛز۔ ژٕ وَن کتھ کتھ ژےٚ نِش چھُنہٕ حل۔ ژٕ وَن کتھ کتھ ژےٚ نِش چھُنہٕ حل، ژےٚ چھُے حٲصِل خبر کوتاہ۔ اوہ، کیٛاہ کہنے، خوٗبصوٗرت۔ ژٕ وَن کتھ کتھ ژےٚ نِش چھُنہٕ حل، ژےٚ چھُے حٲصِل خبر کوتاہ۔ مےٚ چھُم دامن مُسافِر تیُک۔ مےٚ چھُم دامن مُسافِر تیُک، دِتم وۄنۍ سایہِ لفظن منٛز۔ کیٛاہ کہنے، بہت مےٚ چھُم دامن مُسافِر تیُک، دِتم وۄنۍ سایہِ لفظن منٛز۔ بہٕ بنہٕ ہا چانہِ قلمٕچ مِل، بہٕ بنہٕ ہا چانہِ قلمٕچ مِل تہٕ بنہٕ ہا چٲنۍ اکھ سۄمبرن۔ بہٕ بنہٕ ہا چٲنۍ اکھ سۄمبرن۔ کیٛاہ کہنے، بہت ہی خوٗبصوٗرت، بہت ہی خوٗبصوٗرت، ماشاء اللہ۔ شُکریہ۔ And چلو، شُکریہ نادم جی، آز honestly, I was not prepared for your programs یا for your questions. جتنے بھی سوالات آپ نے رکھے ہیں، مجھے نہیں لگتا ہے کہ میں نے ان کے ساتھ جسٹس کیا ہے۔ تہٕ بہٕ چھُس وَنان شُکریہ تُہُنٛد توتہِ، تۄہہِ کوٚڑوٕ پَنُن قۭمتی وقت اَسہِ سۭتۍ کٔرٕو کَتھ باتھ۔ اِنشاء اللہ نیکسٹ ٹایم کَرو أسۍ اَصٕل پٲٹھۍ اَتھ چیٖزَس پٮ۪ٹھ کَتھ باتھ، تہٕ ییٚمہِ ساتہٕ تُہۍ اَسہِ سۭتۍ أسۍ چھِ اَتھ کاروانَس منٛز درٛامٕتۍ۔ ہم اگر بات بھی نہیں کریں گے، پھر بھی لوگوں کو پتا ہے کہ قلم کس کے ہاتھ میں ہے۔ بِلکُل، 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 بِلکُل۔ اگر سانہِ کھۄتہٕ زیادٕ اگر اَتھ اکھ لۄکُٹ مۄکُٹ سماج رٔژھراوِ ہا یا سرینگرُک یا وَنو أسۍ کہِ شہرٕکۍ بٔڑۍ بٔڑۍ تِم بازر رٔژھراوِ ہن سانہِ کٲشرِ زبانہِ، کہِ یِمن منٛز وٕنکیٚن لتہٕ موٚنٛڈ سانہِ کٲشرِ زبٲنۍ چھِ یِوان کرنہٕ۔ بِلکُل، بِلکُل، بِلکُل۔ چلو، تُہُنٛد سون چھُ تِمن پیغام کہِ تِم بوٗلِن پنٕنۍ کٲشِر زبان، کہِ بیٛاکھ اکھ زبان یتھ وَنو أسۍ کہِ یتھ نوٗنس نہٕ نۄقطہٕ یِیہِ اصل پٲٹھۍ ادا کرنہٕ، تتھ نوٗنس چھُ پتہٕ کُس نوٗن بنان کہِ یُس زخمن چھُ تراوان۔ بِلکُل، بِلکُل صحیح، حقیٖقت، یہِ چھِ حقیٖقت۔ چلو، شُکریہ تُہُنٛد کہِ تۄہہِ کوٚروٕ پنُن قۭمتی وقت اَسہِ سۭتۍ کوٚروٕ جویِن، تَمہِ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تہٕ آز نِمو أسۍ ییٚتھی الوداع تۄہہِ نِش کہِ اِنشاء اللہ نیکسٹ ٹایم کَرو أسۍ تۄہہِ سۭتۍ بَڑٕ وِستار سان اَتھ چیٖزَس پٮ۪ٹھ کَتھ کہِ کٲشِر زبانہِ وٕنکیٚس کٕم چیٖز چھِ درپیش تہٕ کٕم مسلہٕ چھِ درپیش۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔